سانہِ باپتھ چھُ یِہوٚے قبۂ حسینی، سانہِ باپتھ چھُ یِہوٚے قبرِ امام حسین علیہ السلام۔ ؤلِو تِمن سۭتۍ گژھو أسۍ تہِ گژھو دعا۔ بسم الله الرحمن الرحيم. اللهم كن لوليك الحجة ابن الحسن صلواتك عليه وعلى آبائه في هذه الساعة وفي كل ساعة وليا وحافظا وقائدا وناصرا ودليلا وعينا حتى تسكنه أرضك طوعا وتمتعه فيها طويلا برحمتك يا۔ يا أبا عبد الله، يا حسين بن علي، أيها الشهيد يا ابن رسول الله، يا حجة الله على خلقه، يا سيدنا ومولانا، إنا توجهنا واستشفعنا وتوسلنا وقدمناك بين يدي حاجاتنا وجيء دۄنوَے اَتھٕ تُلِو تھوٚد۔ لا عند الله۔ لا إلهي بحق الحسين وجده وأبيه وأمه وأخيه والأئمة المعصومين من ذريته وبنيه نجنا من الغم الذي نحن فيه. الٰہی پروردگارا، معبودا، خداوندا، یا اللہ، یتھ مجلس سوز پنٕنۍ رحمت۔ خدایا، یہِ مجلس کرُن مجلس نورانی، یہِ مجلس کرُن مجلس رحمانی۔ یِم مومنین مومنات یتھ مجلس منٛز شرکت کرنہِ آے، جناب زہرا سٕنٛدِ لولہٕ آے، خدایا، سارنٕے ہٕنٛدۍ نیک حاجات تھاو روا۔ پروردگارا، اگر مجلس اندر کانٛہہ بیمار، حسن آبادس منٛز بیمار، بیمارو بیمار دارو چھُ التماس دعا کوٚرمُت۔ خدایا، ییٚمہِ اَنٛدٕ کرُکھ دادٮ۪ن دوا، مرضن شفا۔ خدایا، بزرگ تھاوُکھ باصحت و سلامت، جوانن کر راشد رفاقت، بے روزگار جوانن کر روزگار عطا، طالب علم کرُکھ کامیاب۔ شفیع ماے پوٚترٕ موج حضرت زہرا سلام اللہ علیہا۔ خدایا، پرٛٮ۪تھ پوٚترٕ ماجہِ پوٚترٕ مٲلِس مہکہِ رسان تھاو پوٚترٕ سایہِ بہار۔ کورِ والٮ۪ن کر مےٚ سان پردٕ پوشی۔ یِمن کۄچھِ خٲلی یا اللہ۔ آز چھُ شبِ اربعین۔ شبیون بے خالی منزل جناب علی اصغر علیہ السلام سُنٛد۔ ییٚمے ؤریہِ کرُکھ اولاد صالح عطا۔ کینٛہہ چھُ امیدوار بپاسِ شیٖر خوار علی اصغر علیہ السلام، تِمن کر اولاد نرینہ عطا۔ خدایا سارنٕے کر حج بیت اللہ روزی، 14 معصومن ہٕنٛز زیارت کر نصیب۔ یتھ شبس منٛز، پگاہ دۄہس منٛز تِمن زوارن عطا کرکھ، یِم امام حسین نہِ قبرِ أنٛدۍ أنٛدۍ طواف آسن کران۔ خدایا، تمہِ منٛز کٔرۍ زِ اَسہِ تہِ بوٚڑ حصہٕ عطا۔ اگر یۄس بدنصیب ٲسۍ، خدایا، یۄس وٲتۍ نہٕ کربلا۔ اما شبی جی یۄہے شبِ اربعین، سانہِ آیندٕ اربعینس پٮ۪ٹھ کربلا واتُن کٔرۍ زِ نصیب۔ خدایا، ییٚمۍ ییٚمۍ مےٚ حقیٖرس التماس دعا کوٚر، یِمن یِمن توقع یہِ دعا۔ شفیع جی باب الحوائج جناب ابوالفضل العباس علیہ السلام، معبودا سارنٕے ہٕنٛدۍ نیک حاجات تھاو روا۔ ببرکت الصلوات۔ تۄہہِ ما گژھِ زحمت، تۄہہِ جوانن؟ یہِ یپٲرۍ چھُ معصوم بچہِ دٲیرس، یہِ چھُ تُہنٛدِ خٲطرٕ حماقت کہِ تُہۍ بیٖٹھِو اوکُن۔ بہرحال، وقت چھُنہٕ زیادٕ پانس، پتہٕ چھُ بیٛاکھ عزیز۔ پروردگار تھٲیِن أمِس تہِ تۄہہِ تہِ تھٲینو با صحت و سلامت۔ بالکل اختصار کینٛہہ دِنۍ کرباز۔ آغاز کرو ٹٲٹھِس نبی سٕنٛدِ لولہٕ اَکہِ صلوات سۭتۍ۔ فرماوان چھُم بٔرِتھ لوہہِ سیٖنہٕ نعتِ حضرت وَن نعتِ حضرت۔ کٔرِتھ ہاوسا، کٔرِتھ زمانہِ یاسین طورا و بوٗزتو تس جنابس معراجِ پٲرِتھ۔ یِمن یِمن ونُن تگہِ سوزن براق طرف۔ اوس پیادے حضرت موسیٰ کھوٚت زن طورس تے کھوٚت زن۔ خدایا، شفیع چھُ یِہوٚے شب اربعین، یہِ سون پرُن کٔرۍ زِ قبوٗل۔ حکیم عظیم صٲب، نعت کہِ امہِ آغاز پٮ۪ٹھ اکھ کمپیرزن اکھ کران۔ أکِس مصرعس منٛز ونان جناب رسول اللہ صلی اللہ علیہ وآلہ وسلم سٕنٛز عظمت، تہٕ بیٚیِس مصرعس منٛز ونان جناب موسیٰ علیہ السلام سٕنٛز عظمت۔ خوب، چونکہ موضوع چھُس طورِ موسیٰ۔ وقت چھُنہٕ اتھ پٮ۪ٹھ گژھِ بحث وٕنکیٚس، صرف حاضری باپتھ بالکل اختصار۔ فرمان، میون سینہٕ چھُ کُشادٕ عشقِ رسولِ خدا صلی اللہ علیہ وآلہ وسلم سۭتۍ۔ تٔتھۍ عشقس چھُ حباب یِوان کہِ مےٚ چھُ دِلس منٛز تمنا گژھان پٲدٕ، بہٕ کرٕ ہا أمِس جناب سٕنٛز نعت خوٲنی۔ تٔمِس جناب سٕنٛز نعت خوٲنی کرٕ ہا، ییٚمِس جناب سٕنٛز نعت خوٲنی خدا قرآن چو آیاتو سۭتۍ کران چھُ۔ چاہے سُہ یاسین آسہِ، مدثر آسہِ، مزمل آسہِ، بشیر آسہِ، نذیر آسہِ، شاہد آسہِ یا رحمت للعالمین آسہِ۔ یعنی کۭژاہ آیات چھِ قرآن مجیدس منٛز، یِم زن ٹٲٹھِس نبی سٕنٛز نعت خوٲنی چھِ کران۔ تو ووٚنُن، مےٚ تہِ چھُ دِلس منٛز گژھان یہِ تمنا پٲدٕ، بہٕ تہِ کرٕ اصل نعت خوٲنی۔ تہٕ آغاز کوٚرُن کیٛاہ؟ تس جنابس معراج پٲرِتھ براق تہٕ رفرف سوزن۔ پروردگارن ییٚلہِ سیر کرنو پنُن حبیب، یتھ أسۍ ونان چھِ معراج، عرشہِ سوزنس شیٖرِتھ تہٕ پٲرِتھ سوارِ، چاہے سُہ سوار براق اوس، چاہے سُہ سوٲرۍ رفرف اوس۔ ییٚلہِ زن جناب موسیٰ علیہ السلام تہِ کوہ طورس کھوٚت، مگر تس آیہِ نہٕ سوٲرۍ سوزنہٕ، سُہ جناب کھوٚت پیادٔلۍ، یعنی پیدٔلۍ۔ اور ییٚمہِ پتہٕ تِم پیدٔلۍ کھٔتۍ، آواز گٔے، جناب موسیٰ آس ندا، حضرت موسیٰ آس ندا۔ فاخلع نعليك، فاخلع۔ مقدسہ، یہِ چھےٚ وادی مقدسہ۔ اوے اوسُس ننوورُے دستورا، طورس کھسُن دستورا۔ اما کوٚر سیر عالم والا سرفرازن حضرتن۔ نعلین سان سپُن قدم زن عرشس قدم۔ جناب موسیٰ علیہ السلام، یہِ گٔیو پننہِ آشینہِ ہٕنٛدِ باپتھ نارُک انتظام کرنہِ، کیازِ وقت اوس امہِ ساتن سردی ہُنٛد۔ أمِس آو دوٗرِ نار باسنہٕ۔ پتہٕ ییٚلہِ یہِ نزدیٖک گوٚو، اتہِ آیس آواز، "انی انا ربک فاخلع نعلیک انک بالوادی المقدس طوی۔" یعنی بہٕ چھُس چون رب، اے موسیٰ، ژٕ چھُکھ اتھ وادی کُن وۄنۍ پکان، یۄس پاک تہٕ پاکیزٕ چھےٚ، لہذا نعلین کٔڑِو۔ تہٕ ووٚنُن جناب موسیٰ ہس آس ندا، "فاخلع نعلیک"، یہِ چھےٚ وادی مقدسہ۔ تہٕ اتھ حُکمس کوٚر تٔمۍ تعمیل، اوے اوسُس ننہٕ وورُے طورس کھسُن دستورا۔ پتہٕ ییٚتہِ جناب موسیٰ علیہ السلام کوہِ طورس کھسہِ ہے، ننہٕ وورُے اوس کھسان۔ دوٚپُن، اتھ برعکس عظمت رسول، سُہ ییٚلہِ خۄداین عرشِ عظیمس کھول۔ نعلین سان سپُن عرشس قدم زن، نعلین لٲگِتھ پوٚک عرشِ عظیم پیٚٹھۍ رسول عظیم۔ ہُتہِ اگر آو وننہٕ "فاخلع نعلیک"، تمیُک مراد گوٚو تتہِ ٲس نعلین ادنا تہٕ کوہِ طور اعلیٰ۔ مگر ییٚتہِ ییٚلہِ آو وننہٕ نہ نعلین لٲگِتھ پٔکِو، اتہِ توٚر فکرِ، اتہِ چھِ نعلین اعلیٰ، عرشِ اعلیٰ چھُ ادنا۔ ہُتہِ چھُ پیغمبر حضرت موسیٰ علیہ السلام، ییٚتہِ چھُ پیغمبر افتخار سردار حضرت موسیٰ کُس؟ جناب رسول خدا۔ پروردگارا، شفیع چھُ یِہوے شان بوٚڑ نبی، یُس سون پرُن کر قبول۔ بہٕ چھُس زورٕ پیٚٹھۍ پیٚٹھۍ پکان، کیازِ أڑۍ چھِ پتہٕ میانہِ صلوات آسان گٔنٛزران، أڑۍ چھِ آسان گٔنٛزران مصرٕ کٔٹۍ پٔرۍ۔ اس لیے چھُس بہٕ یوٚٹھ یوٚٹھ پکان، لۄکٕٹۍ چھِم ییٚتٮ۪تھ، کم از کم یِمن ترِ فکرِ، نتہٕ یہِ ترجمہٕ تہِ کرٕ ہا نہٕ کِہیٖنۍ۔ کیازِ انسان چھُ یژھان کینٛہہ واتناوُن، خدمت کرُن، تہٕ مگر سۄ خدمت تہِ چھَنہٕ لوٗکن یِوان پسنٛد۔ امہِ سۭتۍ چھُ دِل رنجیٖدٕ گژھان، بیٚیہِ چھُنہٕ کینٛہہ گژھان۔ صرف جوانن ہٕنٛدِ باپتھ چھُس یہِ یوٚٹھ یوٚٹھ ونان، یُتھ یِمن فکرِ ترِ أسۍ کیٛاہ چھِ مصرٕ پران۔ نتہٕ چھُنہٕ ضروٗرت کینٛہہ۔ فرماوان، ڈیٖشِتھ نوٗرِ حق منجلی، ڈیٖشِتھ نوٗرِ حق منجلی۔ تُہۍ بُزرگ یِم پتہٕ پتہٕ چھِو، تُہۍ ؤنِو نا عرشِ حضرت طور، موسیٰ اکے زر حضرت موسیٰ اکے زر۔ بے ہوشے وُچھتھ گوٚو بے ییٚلہِ وۄنۍ معراج کوٚر جناب رسول خداین صلی اللہ علیہ وآلہ وسلم، پتہٕ وٲتۍ تتھ مقامس یتھ قرآن چھُ ونان، فکان قاب قوسین او ادنیٰ۔ ییٚلہِ اتھ مقامس وٲتۍ، اتہِ کیٛاہ وُچھُکھ؟ نوٗرِ حق منجلی، یعنی نوٗرِ خدا تجلی دِوان، یورٕ اوس ٹوٹھ نبی دیٖدار کران۔ کیٛاہ جناب موسیٰ علیہ السلام اوس ونان، رب ارنی، اورٕ کیٛاہ اوس جواب میلان؟ لن ترانی، یعنی خداے بہٕ وٕچھٕ ہا۔ اورٕ اوس دپان، خدا ژٕ ہٮ۪ککھ نہٕ مےٚ وٕچھِتھ۔ مگر جناب رسول اللہ کھولُن عرشِ عظیمس، دوٚپنس، ٹاٹھۍ نبیا، ژٕ وٕچھکھ نا مےٚ؟ توے چھُ قرآن ونان، پننہِ قۄدرت چہِ آیات وٕچھنہٕ خٲطرٕ کھولُن عرشس کُس؟ رسولِ۔ گویا پروردگار چھُ قۄدرتٕکۍ راز آز وہنہِ تھاوان قۄدرت کِس رازدارس رسول اللہ سٕنٛدِ باپتھ۔ خدایا، یہِ سٲنۍ صلوات پرٕنۍ کٔرۍزِ قبوٗل۔ اسہِ کٔرۍزِ روزِ محشر صلوات پرن والٮ۪ن سۭتۍ محشوٗر۔ آز یِم صلوات پرو، یِم کرو ہدیہِ سارے امام حسین علیہ السلام۔ کیٛازِ زوار آسنس أنٛدۍ أنٛدۍ زیارت اربعین پران۔ دوٚپُس، اگر چھِ بد نصیٖب أسۍ وٲتی نہٕ، أسۍ چھِ ییٚتھی، سانہِ طرفہٕ چھے ہدیہِ یِمے صلوات۔ نورِ حق، نورِ خدایُک دیٖدار کوٚرُن عرشس پٮ۪ٹھ کٔمۍ؟ جناب رسولِ خداین۔ ییٚلہِ زن جناب موسیٰ ہن کوہِ طورس پٮ۪ٹھ اَمہِ نوٗرٕچ اکھ زٕژ وٕچھ، تٔمۍ ہیوٚک نہٕ دیٖدار کٔرِتھ کینٛہہ۔ سُہ کیٛاہ گوٚو؟ سُہ پیوٚو بے ہوش۔ مےٚ وٕچھِو عظمت رسولِ خدا، یہِ چھِ عظمت حضرت موسیٰ۔ بوٗزُم عمرِ سارِ موسیٰ عمران، موسیٰ۔ دپان اوس خدایا، اُمتن سۭتۍ گارے، بختی مےٚ دارے، حضرت مےٚ اُمتن۔ بختی مےٚ۔ جناب موسیٰ علیہ السلام اوس آرزو کران۔ کیٛاہ آرزو؟ حضرت مےٚ اُمتن سۭتۍ گارے، بختی مےٚ دارے۔ اگر ٹوٹھ نبی پننٮ۪ن اُمتن سۭتۍ مےٚ گارِ، کلیم اللہ پیغمبر دپان مےٚ گژھِ بخت بیدار۔ مگر تُہۍ دٔپِو، أسۍ چھِ سٲری اُمتی، بظٲہِر چھِ، مگر مُصنِف چھُ شرط تھاوان، گارے۔ گارے گوٚو، اگر ژٕ ٹٲٹھِس نبیَس آلو کرکھ، سُہ اَتھ چٲنِس آلوَس کَن تھایہِ، جواب دی، یِہوٚے گوٚو گارُن۔ أسۍ یِتھ کٔنۍ فرمایہِ امام جعفر صادق علیہ السلام، محشرس منٛز دِن أسۍ سٲری آلو، مگر سارنٕے ہُنٛد آلو بوزو نہٕ أسۍ، مگر کینٛہہ آسن تِتھۍ، تِمن کرو یورے أسی آلو۔ کس کرِ آلو؟ امام جعفر صادق علیہ، ییٚمۍ ییٚتہِ تٔمۍ سٕنٛز سیرت اپنٲومٕژ آسہِ۔ ییٚلہِ ابو بصیر ودان ودان آو شیٚیِمِس امامس نِش، امامن ووٚنُس، "ابو بصیر، ژٕ کیازِ ودان؟" دوٚپنس، "آقا، محشر آم یاد، توے چھُس ودان۔" دوٚپنس، "بہترین عبادت چھِ از خۄدا ودُن، مگر محشر منٛز کیٛاہ پیٚیہِ یاد تہٕ ودان چھُ؟" دوٚپنس، "آقا، یاد پیوم، بہٕ کِتھ کٔنۍ ژھانٛڈتھ تتہِ ژٕ، تتہِ آسہِ لُکہٕ عرصاتن۔" دوٚپنس، "اگر اتھ چھُکھ ودان، اتھ مہٕ ود، کیازِ تُہۍ چھِو نہٕ أسۍ ژھانٛڈنٕچ ضروٗرت کینٛہہ، أسۍ ژھانٛڈو تُہۍ پانے۔" کٔمِس ژھانٛڈِ شیٚیِم امام؟ بے نمٲزِس ہا؟ غیبت کرن وٲلِس ہا؟ حرام کھٮ۪ن وٲلِس ہا؟ نہ، تٔمۍ سٕے ژھانٛڈِ ییٚمۍ ییٚتہِ شیٚیِم امام آسہِ ژھونٛڈمُت۔ یِہوٚے گوٚو گارے۔ یعنی جناب موسیٰ علیہ السلام توے دعا منگان، حضرت مےٚ اُمتن سۭتۍ گارے بختٕے مےٚ دارے۔ یعنی مےٚ گژھِ بخت یقیٖناً۔ یِہنٛدٮ۪ن دروازن پٮ۪ٹھ چھُ بخت بیدار گژھان۔ خدایا، شفیع حضرت زہرا سلام اللہ علیہا، اسہِ سارنٕے کر اَمے عنوان بخت بیدار۔ بس یِم ترٛےٚ جملہٕ تہٕ تُہنٛز زحمت تمام۔ فرماوان، یوٚدوَے زان موسیٰ، یوٚدوَے زان موسیٰ۔ سپُن آبرو روٗدۍ مصرس سپُن۔ فرماوان یوٚدوَے زان موسیٰ۔ اگر تۄہہِ تہِ چھُ شوقا گژھان نعتِ نبی پرو، مُژرِو دہان۔ یوٚدوَے زان موسیٰ۔ سپُن آبرو روٗدِ مصرس سپُن۔ اما روٗد نیٖلہِ فلکس، روٗد نیٖلہِ فلکس۔ آبرو حضرت سٕنٛدِ عبور مرور۔ کرِ ہے نَے حضرت موسیٰ بیعت، خیر الانام بر دستِ خیر الانام۔ سٲری ؤنِو نا ییٚتہِ بیضا وٕچھِ ہے نہٕ زانٛہہ۔ فرماوان یوٚدوَے زن موسیٰ روٗدِ مصرس سپُن آبرو۔ جناب موسیٰ علیہ السلامس چھُ یہِ امتیاز تہِ حٲصِل کہِ ییٚلہِ تِم پنٕنۍ جماعت ہٮ۪تھ درٛاے، تمہِ پتہٕ وٲتۍ دٔریاے نیٖلس نِش۔ امہِ پتہٕ یہِ جماعت چھِس وٕچھان، ژےٚ ما تُلِتھ أسۍ توے پانس سۭتۍ، ژےٚ پھاکہٕ وکھ أسۍ دٔریاس؟ دوٚپمَکھ، صبر کٔرِو۔ تانۍ آو جبریٖل امیٖن۔ یا نبی اللہ، خدا چھُ سلام سوزان، دپان چھُ، ہیٚیِو نامہِ پنجتنۍ پاک تہٕ ترٛٲیِو یہِ پنُن آسہٕ دٔریاوس۔ ییٚلہِ جناب موسیٰ علیہ السلام اتھ دٔریاے نیٖلس یہِ آسہٕ پنُن چھُ ترٛاوان، دٔریاو منٛز درٛایہِ وتھ۔ امہِ پتہٕ ووٚنُن یِمن، ؤلِو سا پٔکِو۔ یہِ چھُ ونان مصنف، یوٚدوَے زن حضرت موسیٰ روٗدِ مصرس، روٗدِ مصر یعنی دٔریاے نیٖل، سپُن آبرو، یہِ کوٚرُن پار۔ تہٕ اتھ برعکس عظمت رسول روٗد نیٖلہِ فلکس۔ دوٚپُن، آسمانس روٗد، کیٛاہ روٗدُس؟ حضرت سٕنٛدِ عبور مرور آبرو، ٹٲٹھِس نبی سٕنٛدِ یِنہٕ گژھنہٕ سۭتۍ عزت تہٕ آبرو۔ اتھ اتھ چھِ اکھ اہم کتھ، یۄس زن یِمن عزیزن کرٕ عرض، سۄ گوٚو یہِ، ییٚلہِ دٔریاے نیٖل منٛز وتھ درٛاے، فرعون تہِ اوس پتہٕ، فرعون سٕنٛز لشکر تہِ ٲس پتہٕ۔ یِمو تہِ کٔر یِہوٚے وتھ اختیار۔ مگر ییٚمہِ ساتہٕ یِم سٲری دٔریاوس منٛز آے، دٔریاوُک آب گوٚو یَلہٕ۔ یِمو ہیوٚک نہٕ دٔریاو پار کٔرِتھ، یِم گٔے سٲری دٔریاوس منٛز غرق۔ اتٮ۪تھ چھُ علماء اہم کتھ ونان، سۄ گٔے یہِ، دپان، وتھ چھنہٕ بچاوان، رہبر چھُ بچاوان۔ یِمن اوس رہبر فرعون، پانہٕ تہِ گوٚو ہلاک، یِم تہِ کٔرِن ہلاک۔ یِمن اوس رہبر حضرت موسیٰ، پانس تہِ نجات، پننِس جماعتس تہِ نجات۔ لہذا رہبر چھُ آسان اُمتہٕ کہِ نجات باپتھ۔ یوٚتام نہٕ رہبر سٕنٛز رہبری قبوٗل أسۍ کرو، اتھ منٛز چھُ سانہِ خٲطرٕ نجاتٕے۔ خدایا واسطہٕ چھی جناب زہرا سلام اللہ علیہا، اسہِ سارنٕے کر اَمہِ کُے توفیق عطا۔ رہبر معظم سون باقی مراجع کرام ہٮ۪تھ، سید علی سیستانی ہٮ۪تھ تھاوُن تا دیر بحال باقی۔ خدایا سون امام کرُن ثانی اہل ظہور ببرکت صلوات۔ گوٚو، وۄنۍ چھِ اکھ شعر أمۍ مصنفن مدحٕچ ؤنمٕژ، تتھ منٛز تہِ چھُ یِہوٚے کمپیرزن۔ أکِس مصرعس منٛز عظمت رسول خدا صلی اللہ علیہ وسلم، بیٚیِس مصرعس منٛز حضرت موسیٰ علیہ السلام سٕنٛز عظمت۔ بہرحال، تیوٗت چھُنہٕ وقت کینٛہہ، یتھ چھُ پگاہ دۄہ تہِ انشاءاللہ یِتھَے کٔنۍ، بیٚیہِ ووت گۄڈٕ پٮ۪ٹھ پران۔ حضرت زہرا کٔرِن یہِ سون پرُن۔ البتہ اکھ نسخہٕ ؤنِو مےٚ سۭتۍ تہٕ أتھی تُلو ربطِ مسائل۔ اگر زحمت گژھِ نہ، رَٹہِ سے نہ بہر۔ فرمان موسیٰ نٲیِبی دم سازن کریاے ہارون۔ خدا کٔرِنو یِمن دہانن رٲچھ تہٕ رفاقت۔ خدا تھٲینو ییٚمہِ وبا نِش محفوظ۔ جناب موسیٰ نٲیِبی دم سازن کریاے ہارون۔ ییٚلہِ جناب موسیٰ علیہ السلام کوہ طورس کھوٚت، پتہٕ تھوٚوُن نٲیِب بنٲیِتھ کُس؟ جناب ہارون علیہ السلام۔ یہِ ونان مصنف، موسیٰ ہس نٲیِبی کریاے ہارونن دم سازن۔ یُس دم سازی اوس کران کٔمِس؟ جناب موسیٰ علیہ السلام۔ بوے اوسُس نا، دعا موٚنگُن نا أمۍ سٕنٛدِ خٲطرٕ۔ واجعل لی وزیرا من اہلی ہارون اخی اشدد بہ۔ ہُہ، مےٚ چھُنہٕ تفسیٖر اَتھ کَرُن کینٛہہ، یُتُے یوت کہِ کوہ طورس کھوٚت 40 دۄہن، نٲیِب تھوٚوُن کُس؟ جناب ہارون۔ یہِ چھُ امتیاز حضرت موسیٰ۔ اتھ برعکس امتیاز رسول ونان۔ تُہۍ چھِو تیار بوزنہٕ خٲطرٕ؟ فرماوان تِتھے شب ہجرت جان نشینی، جان بازن کٔر شہن جان۔ سبحان اللہ۔ ہُتہِ تھوٚوُکھ نائب کُس؟ جناب ہارون۔ مگر ٹوٹھ نبی کیٛاہ کران؟ ییٚلہِ ہجرت اوسُس کرُن مکہٕ پٮ۪ٹھ کوکُن؟ مدیٖنہٕ کُن۔ بسترس پٮ۪ٹھ کُس سووُن؟ علی مولا۔ ہُتہِ ووٚنُن دم ساز، دم ساز گوٚو اَتھٕ روٚٹ کرن وول۔ ییٚتہِ ووٚنُن جان باز، زُو قۄربان کرن وول۔ ہُہ گوٚو وصی موسیٰ، یہِ گوٚو وصی رحمت للعالمین امیر المومنین۔ ہُہ گوٚو وصی، یہِ گوٚو فخر اوصیا، شاہ اولیا۔ پروردگارا، شفیع چھُ یِہوٚے علی مولا علیہ السلام۔ سون یہِ پرُن کر قبول۔ اگر حاجت آسیو کٲنٛسہِ دِلس منٛز، سُہ تھٲیِو مدِ نظر تہٕ ؤنِو یہِ نہٕ سا۔ فرماوان کلیم اللہِ کُنہِ نِشاے بوزان بوزان کتھ بوز۔ کلیم اللہِ کُلہِ نِشے کتھ بوزان۔ جناب موسیٰ کلیم اللہ خدایس سۭتۍ ییٚلہِ کتھ کرِ، اوٚتام کوٚرُم نا عرض، سُہ گٔیو نار اننہِ، مگر ییٚلہِ توٚت ووت، تتہِ اوس نہٕ نار کینٛہہ، تتہِ اوس نوٗر۔ ہاے، ہاے، ہاے۔ پتہٕ گٔیَس امہِ کُلہِ منٛزٕ کتھ، یی ونان مسلم۔ کلیم اللہِ کُلہِ نِشے کتھ بوزان بوزان، تٔمۍ بوزٕ کتھ۔ یہِ گوٚو امتیاز حضرت، اتھ برعکس امتیاز رسول ونان تِتھے عرش حضرتن۔ کُس کُس ونہِ کتھ بوزان؟ شاہ سٕنٛزِ زیٚوِ کتھ۔ آز ما چھُسو بہٕ ونان صلوات پٔرِو؟ آز چھِو تُہۍ پانے۔ گوٚو تۄہہِ چھُو لولُے۔ خدا کٔرِنو یِم صلوات پننہِ قبوٗل۔ ییٚمِس کھران چھِ، تٔمِس گژھِ صلواتہِ ہُنٛد لول دِلس منٛز پٲدٕ۔ صلوات چھِ راز۔ إن الله وملائكته يصلون على النبي يا أيها الذين۔ واللہ، واللہ۔ خدایا، یہِ سٲنۍ صلوات پرٕنۍ کر قبوٗل۔ واللہ، واللہ، یعنی خداے سُنٛد قسم۔ یُس دپان چھُ، یہِ چھُ صلوات زیادٕ پرناوان، قسم چھُ ہاوان خدایس۔ واللہ، اگر تٔمِس صلوات چھِ کھران، تٔمِس چھُس بہٕ کھران۔ قسم ہومو خدایس۔ آ، نہ، نہ، یہِ چھُ جنرل، جنرل، جنرل۔ تٔمِس چھُس بہٕ کھران، صلوات ما کھرِ کانٛہہ؟ صلوات گژھِ پسند یِنۍ۔ اگر بہٕ کھرٕ سہلٕے، کیازِ اتھ میلہِ نہٕ۔ اور صلوات چھُ اجرٕے، امہِ سۭتۍ گژھن تُہٕنٛدۍ خانہ آباد۔ چھے حضرت زہرا سلام اللہ۔ شب اربعین یِم سانہِ صلوات کٔرۍ زِ قبول۔ امہِ کہِ برکت ییٚمِس أکِس حاجت چھُ مجلس منٛز، احسان کٔرۍ زٮ۪س حاجت روا۔ گوٚو، کُلہِ منٛز گٔے کتھٕ جناب موسیٰ علیہ السلامس، تہٕ ٹٲٹھۍ نبیَن بوزٕ عرشہِ کتھ۔ مگر کتہِ؟ شاہ سٕنٛزِ زیٚوِ۔ شاہ سٕنٛزِ۔ دوٚپُن، شاید چھُ اوے وجہ کہِ کُلِس تل آیہِ جناب زینب۔ دپان، جہلم ووتُے بایو۔ مےٚ رَس رَس یِم زٕ ترٛےٚ مِصرٕ ژَٹنٲیِتھ ییٚتہِ بیضا پتہٕ بازن سادن۔ ییٚتہِ بیضا چھِ وَنان گُہۍ، نہ۔ چونکہ حضرت موسیٰ اوس نا موج تہِ یدِ بیضا، توے چھُ یدِ بیضا وَنان۔ یدِ بیضا چھُ سرِ حسین۔ توے ووٚنُن، ژَٹنٲیِتھ۔ دردا چھُس پران زوارا، زوارا پتہٕ تہِ یی تریش بٲگراو۔ یا حسین کٔرِتھ دِیِو نا سیٖنن پٮ۪ٹھ۔ اگر تُہۍ آمٕتۍ چھِو اربعینس امام حسینس ودنہِ، تیٚلہِ بِہِو نا عزادارو تِتھے کٔنۍ، یِتھ کٔنۍ عزادار بیٚہان چھِ، یِتھ کٔنۍ دۄکھلت بیٚہان چھِ۔ یِم گرے آے، دوٚپُکھ، "آز چھُ 40ہِم امام حسینس۔" یہِ گژھِ نا باسُن کہِ نہ پٔزۍ پٲٹھۍ چھِ یِم 40ہِم مناونہِ آمٕتۍ۔ آے امام حسینٕنۍ مظلوم ژَٹنٲیِتھ یدِ بیضا سادن بد بازن سادن۔ حُکُم کوٚرُن، شہداہن کٔرِو سر جُدا۔ دوٚپُن، ییٚلہِ امام حسینس سر کوٚرُکھ جُدا، اتھ سرس کیٛاہ اوس نصیب؟ آز چھَنا سرٕچ کتھ۔ وُنہِ وَن، گۄڈٕ وَنو یہِ مِثال۔ گنڈنٲیِن گرا نیزن گرا گنڈنٲیِن گرا نیزن گرا دروازن۔ شہداہن ہٕنٛدۍ سر۔ اچھا، بیٚیہِ گۄڈٕ وَن یہِ جملہٕ، آز کیٛاہ چھُ سرٕچ واقعہ؟ کیٛازِ؟ دَپان، 14ہمہِ محرم کوٚرُکھ امام حسین دفن۔ مگر شیخ جعفر ششتری اللہ مقامہ لیکھان، یہِ دفن اوس 40ہمِس تام نامُکمل۔ تَلہ ؤنِو کیٛازِ؟ اکھ ؤنۍتو۔ دَپان سر ما اوس اَتھ بدنس؟ تَوَے چھِ اکھ رِوایت، آز آو بٮ۪مٲرۍ کربلا سرِ حسین۔ یورٕ چھُ 40ہِم امام حسینس۔ آے امام حسینٕنۍ مسافر۔ اگر أسۍ وٲتۍ نہٕ، یہِ اوٚش واتٮ۪س نا قبرِ پٮ۪ٹھ۔ دَپَکھ زٲگِس، ہے، ژٕ کیٛاہ وَنان؟ اَتھ اوٚشَس کُس نی؟ اَتھ ہے نی فاطمہ زہرا۔ اَتھ ہے نی فاطمہ زہرا۔ سۄ چھَنا وٲژمٕژ کربلا۔ جہلم ووتُے موج لٔجیو۔ زیارتس آے سے حسین۔ اے زوٗن لٔگۍ اَتھ اوٚشَس۔ ژٹنٲوِتھ ییٚتہِ بیضا سادن بدمازن سادن۔ ہاے خدایا۔ تۄہہِ لگُن سُہ میون اَتھٕ وَدنَس۔ گرا دروازس اویزان یہِ سر۔ گرا تشتہِ پٮ۪ٹھ یہِ سر۔ آ خدایا، گرا کھوٗلۍ سٕنٛدِس تنوٗرس منٛز یہِ سر۔ دِکھ نا خاکہٕ بٔنِتھ نا، بہٕ مُلا خاک۔ کیٛازِ حضرت زینبن اوس خاک مولمُت۔ دپان یہِ مُصنف، نہ وَدنووُس نیزن، نہ وَدنووُس دروازن، نہ وَدنووُس کھوٗلۍ سٕنٛدِ تنوٗرن، نہ وَدنووُس أمۍ تشتہِ، یَتھ تشتہِ پٮ۪ٹھ سرِ حسین اوس۔ بہٕ دَپَس، اے مُصنفا، ووٚنمَے آرزوٗ پَنُن، تیٚلہِ کیٛازِ نہٕ وَدنووُکھ؟ أکِس أکِس جوابو دوٚپُن، خلقو دیُت۔ اَتھٕ کَرتَم کُلہِ اَندَر۔ مگر ییٚمِس نہٕ پٔرِو۔ جناب موسیٰ ہَس پیٚیو لۄکچارَس منٛز نارُک چنٛگُل۔ پَتہٕ ٲسٕس زبانہِ لۄکٕٹ۔